وٕنکیٚس مولوی انور صٲبس ژےٚ کۭژاہ فیسلٹیٖز وٕنکیٚنس. اگر وٕنکیٚنس انور صٲب آسہِ ہا پتہٕ وٕچھ ہے یہِ بہار. اللہ اکبر. اگر وٕنکیٚنس سٲنۍ اسلام زِندٕ آسن یِم دیٖگچہِ چھُ کٕنمُت بربر شاہ بناونہٕ خٲطرٕ. ییٚلہِ آیمے اربا گٔے تِمن دوٚپیکھ اَسہِ چھُ بَناوُن بربر شاہ دفتر ؤلِو أنِو. خانٛدارن دوٚپ خانٛدارنہِ أسۍ ٹھہراووکھ ییٚتھی بہٕ یِم یورٕ. أمِس لوٚگ وقت. عبدالرشید طاہری چھُ أنٛدرٕ کَنۍ, نوٗر صٲب چھُ, عبدالرحمان نوٗری صٲب چھُ أنٛدرٕ کَنۍ, رحمہم اللہ علیہم اجمعین. ہے ییٚمِس کیاہ سا خانٛدار کوٚت سا گوٚوُے خبر حظ. وُنہِ حظ درٛاو دوٚپُن پہرس کھنٛڈس پرٛارنٲیزیکھ پٔژھۍ. اما گنٹہٕ گوٚوا, دۄن گنٹہٕ گوٚوا, ڈۄڈ گنٹہٕ گوٚوا. ییٚلہِ یہِ أمِس پرٛژھ مولوی صٲب ہے ژٕ کیازِ سۄ گوٚوُے ژیر. دوٚپنکھ ہے مےٚ ما اوس طاقتٕے, وۄنۍ ٲس دیٖگچہِ وارا یِہوے گٔیس کٕننہِ. آز ییٚلہِ پیرباغس کُن نظر ترٛاوو, آز ییٚلہِ نظر گُنڈس کُن نظر ترٛاوو, آز ییٚلہِ بیٚیہِ کُنہِ علاقس کُن نظر ترٛاوو, آزے چھِ یٲری کٔرمٕژ ذاتہِ پاکہِ حضرتہِ اللہ. الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا, من يهده الله فلا مضل له ومن يضلل فلا هادي له, اشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله. اما بعد, الا فان خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الامور محدثاتها وكل محدثه بدعه وكل بدعه ضلاله وكل ضلاله في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقران العظيم, اعوذ بالله من الشيطان الرجيم, بسم الله الرحمن الرحيم. فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم ثم لا يجدوا في انفسهم حرجا مما قضيت ويسلموا تسليما. وقال النبي صلى الله عليه وسلم, والذي نفس محمد بيده لا يسمع بي احد من هذه الامه يهودي ولا نصراني ثم يموت ولم يؤمن بالذي ارسلت به الا كان من اصحاب النار, او كما قال عليه الصلاه والسلام, رب اشرح لي صدري ويسر لي امري واحلل عقده من لساني يفقهوا قولي رب زدنا علما سبحانك لا علم لنا الا ما علمتنا انك انت العليم الحكيم. اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد, وبارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد. اللهم انا نعوذ بك من الشق والشر والرياء والبدعة. اللهم إنا نسألك العفو والعافية والمعافاة دائمة في الدين والدنيا والمال والأهل والبدن. اللهم إنا نجعلك في نهورهم ونعوذ بك من شرورهم. اللهم اكفنا بما شئت, اللهم اكفنا بما شئت. اللهم انصر الإسلام والمسلمين وذلل الكفر والكافرين. رب ارحمهما كما ربياني صغيرا, واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات, إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين.
سید سرور اللہ تعالیٰ سند ذات اقدسس کن ویسن تمام قسمک حمد و ثنا حمد و تعریف تو شکر و صفات درود و سلام ویسن درود و رحمت ویسن درود و برکات ویسن سرنی انبیاء کرام صلوات اللہ تعالی علیہم اجمعین بالعموم بالخصوص میں امت کے سردار و سربراہ محمد الرسول اللہ صلی اللہ علیہ وسلم یمو ایام مز پن لحدات و لمحات بسر کرن یمن ایام سٹھا عدمت فضیلت عند اللہ تہ تو مے ون آمت افضل ایام دنیا دنیا اندر یہ لسن تو بسن ول چونکہ
اللہ تعالیٰ چھ یت دنیا اندر اک کیلنڈر اک متعین کورمت مقرر کورمت تمی دہ پہ یم دہ پہ اللہ تعالیٰ یہ کائنات وجود اندر این ان عدت الشہور عند اللہ اثنا عشر شہرا فی کتاب اللہ یوم خلق السماوات والارض منها اربعہ حرم ذلك الدين القيم فلا تظلموا فيهن انفسكم وقاتلوا المشركين كافة كما يقاتلونكم كافة واعلموا ان الله مع المتقين الی سورۃ توبہ چھکوالا رب چھ فرماون بے شک چھ اللہ تعالی ہسنش رتن ہن تعداد زت دہ یہ تمے دہ پہ ین پہ اللہ تعالی ہن زمین و آسمان پد کور ات اندر ہسا چور رت یم دن حرمت ول یہ ہسا صحیح پخت تو مستحکم دین تھی ہسا کرزو پن نفسن پہ ظلم کی بلکہ یم تہ زیادتی کرن ول لڑن ول تم سکو تھی لڑت تتھے پہ پہ تم تہ سڑان مگر زن زو کہ اللہ تعالی چھ متقین سہزگارن سم ثور رت حرمت ول تہ سارے آس معلوم فرموک ثلاثۃ متوالیات ترے رت چھن مز پائی در پائی ام ثورن رتن مز حرمت ول ترے رت کنٹینیوسلی یمن بریک مند کہین تم اندر ذوالقعدہ تم اندر ذوالحجہ تم اندر ذوالمحرم یعنی قعدہ رت ذوالحجہ رت تو محرم رت آج دم رت زن حرمت وول یت ون ماہ ذوالحجہ اور یت دمس رتس اندر آج پن لحظات و لمحات بسر کر تو گڈنکن دہن دن ہند قسم ہومت پان رب کائنات ربن فرمو اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم والفجر وليال عشر والشفع والوتر والليل اذا يسر يسر وليال عشر یم سات عبداللہ ابن عباس رضی اللہ تعالیٰ عبداللہ ابن زبیر رضی اللہ تعالیٰ امام مجاہد رحمت اللہ علیہ سن تفاصیر چھکولن اچ ننن اسی یمن دہن رٲژن نش مراد یم ہسا گئی ماہ ذوالحجہ گۄڈنک دہ دہ سوال اکھ گژھِ گوبرس ذہنس اندر چونکہ ربن چھ قسم ہومت دہن رٲژن ہند یپر اس ون آمت افضل ایام دنیا دنیاس مز یتہ تہ دہ وری چھ ترین ہتن تہ پانٛژہٹن دہن پٹھ یمو تمام دہو مز یم زن افضل ترین دہ یتھ متعلق شیخ الاسلام علامہ ابن تیمیہ سری پڑھو رحمت اللہ دپن ماہ رمضان کیو دہو کھوت تہ افضل دہ یم دہ دہ ماہ رمضان اس کنترن دہن پہ یا ترہن دہن پہ آسان تم کھوت تہ افضل ترین دہ دہ کم گڈنک اشرا کمیک ماہ ماہ ذوالحجہ مگر قسم ہومت ربن ولیال عشر بیش میں قسم دہن رٲژن ہند اوے ضرورت اس پڑھو اصول تفسیر اندر رٲژ ہند تذکر آس ات من دہل تن شامل یل دہل ہند تذکر آس ات من روتل تہ شامل وین روتل ہند قسم یہ ہاؤن یا دہل ہند قسم یہ ہاؤن ات من آسان دہ تہ شامل ات من آسان روتل تہ شامل تہ تو مے ون آمت یم دہ دہ افضل ترین دہ ون یل افضل ترین دہ
999-2-DLI-3CA اگر گٲڑ کٲنٛسہِ ہِنٛز چھِ یہِ چھِ ڈالٕنۍ حظ یی آسہِ وَنُن یِہُنٛد وۄنۍ ییٚلہِ یِم ییٖتیٛاہ اَفضل تٔریٖن دۄہ چھِ یِم چھِ غنیٖمت زاننہِ تہٕ اَسہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم آدم ایام عند اللہ مسند احمد حدیث مبارک بیٚیِس رٮ۪وایتَس اَندَر آمٕژ ما من ایام اعظم عند اللہ کٕہٕنۍ تہِ دۄہ چھُے نہٕ تیوٗتاہ عظیٖم اللہ تعالیٰ ہَس نزدیٖک ییٖتیٛاہ یِم دہ دۄہ چھِ عظیٖم وۄنۍ کیٛاہ کٔرِو تیٚلہِ تُہۍ یِمَن دَہَن دۄہَن فَأَكْثِرُوا فِيهِنَّ مِنَ التَّحْلِيلِ وَالتَّكْبِيرِ وَالتَّحْمِيدِ وَفِي رِوَايَةٍ وَالتَّسْبِيحِ ژور چیٖز فرمووُکھ ییٚلہِ یِم ییٖتیٛاہ عظیٖم دۄہ چھِ تُہۍ کیٛاہ کٔرِو تیٚلہِ فرمووُکھ فَأَكْثِرُوا فِيهِنَّ مِنَ التَّحْلِيلِ تیٚلہِ ٲسۍزیو یِمَن دَہَن دۄہَن منٛز کثرت سان پَران لا اِلہ تحلیٖل گوٚو یِہوٚے لا اِلہ دوٚیِم وَالتَّكْبِيرِ کثرت سان ٲسۍزیو پَران اللہ اللہ اکبر یُتُے یوت وَالتَّحْمِيد کثرت سان ٲسۍزیو پَران الحمد للہ کٔژ چیٖز گٔے ترٛےٚ بیٚیِس رٮ۪وایتَس اَندَر وَالتَّسْبِيح سُبحان اللہ سُبحان اللہ سُبحان اللہ وۄنۍ دِژ علماء ترتیٖب وۄنۍ کِتھ پٲٹھۍ پَرو یہِ أسۍ پَرو سُبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر کثرت سان سُبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ڈال رٔٹِو سِپر رٔٹِو بچاو رٔٹِو میانیو اُمتیو اَسہِ دِژ دُشُن کھوٗر نظرا اَسہِ کوٚر عرض حل من عدوٕن حدارا اَسہِ چھا کانٛہہ دُشمن حملہٕ کَرَن وول ییٚمہِ نِش اَسہِ بچاو چھُ کَرُن یا رسول اللہ صلی اللہ علیہ وسلم اَسہِ ما کانٛہہ چڑٲے کَرَن وول اَسہِ ما کانٛہہ حملہٕ کَرَن وول اَسہِ ما کانٛہہ اللہ بچٲیِن نۄقصان واتناوَن وول اَسہِ چھا پَنُن پان باحِس تھاوُن ایلٲٹ تھاوُن اَسہِ چھا پَنُن پان پرٛوٹیکٹ کَرُن اَسہِ چھا کانٛہہ حملہٕ کَرَن وول فرموکھ نہ فرمو خُذُوا جُنَّتَکُم مِنَ النَّارِ پانَس تہٕ جہنمَس درمیان تھٲیِو سِپَر پانَس تہٕ جہنمَس درمیان تھٲیِو سِپَر کیٛازِ جہنم چھُ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس وٕچھُن اور یعنی برٛونٛہہ کُن ذاتہِ پاکہِ حضرتِ اللہ اللہ تعالیٰ ہن فرمو یہِ اَنہٕ بہٕ برٛونٛہہ کُن اِنسٲنیتَس یہِ جہنم اگر تُہۍ یَژھان چھِو کہِ أسۍ گٔژھۍ تَمہِ دۄہ بَچِنۍ ییٚمہِ دۄہ نہٕ کٕہٕنۍ یی کٲنٛسہِ بَکار مول یِیا بَکار نیٚچوٗ یِیا بَکار مال یِیا بَکار دُکان یِیا بَکار مولوی یِیا بَکار مُقتدی یِیا بَکار یوم یفر المرء من اخیه وامه وابیه وصاحبته وبنيه لكل امرئ منهم يومئذ شان يغنيه گوبر مین تھٲیزیو یاد عزیز مین تھٲیزیو یاد سُنن ترمیٖزَس اَندَر تہِ چھُ حدیٖث مُبارک تہٕ مُسنِد احمدَس اَندَر تہِ چھُ حدیٖث مُبارک فرمو رسول اللہ صلی اللہ علیہ وسلم اِنسٲنیت آسہِ میشرَس اَندَر جمع یَکدَم نیرِ اَکھ گَردَنا اَکھ جہنم منٛز نٮ۪بَر کیٛاہ نیرِ نٮ۪بَر گَردَنا اَکھ تٔمِس آسن أچھ تہِ تٔمِس آسن کَن تہِ تٔمِس آسہِ زُبان تہِ أچھو آسہِ وٕچھان کَنو آسہِ بوزان زُبٲنۍ کَرِ سۄ کَلام فرمایے وُقِلَت بی بِسَلاسَتِن
مکن وچھن والو میں ان کلام بودھن والو مینی حیت وچھن والو بجسترین شخصن ہن خطر خامسودن کتن شخصن ہن خطر پروردگار یا جماعت اس نجات سانین والدین نجات پروردگار ونن والند بودھن والن نجات اس کرز جنت الفردوس سندر جائے آمین فرمو خیم مکن وچھن والو بجسترین اصحابن ہن خطر سودن از طرف حضرت اللہ ام ستاوکس محشرس مزدی یمن دیت خوف محشرس اندر تی یم کرکس مصیبت اندر گرفتار محشرس اندر تی تم ترکم چھ گبر میں انتھزو یاد کٹنک فرمو بکل جبار انی پرت کان سرکش پرت کان تکبر کرن وول گمن کرن وول اس تے گمن کرن وول اس تے تکبر کرن وول اس تے پنن پان باقین مقابل متکبران روش منز پیش کرن وول اس تے دنیا سندر اکر اکر کے اس پکر اس تے دنیا سندر نہ قرآن اس ویچن نہ حدیث اس ویچن نہ بانگ اس ویچن نہ درس قرآن نہ درس حدیث آور گمت گپ شپ اندر آور گمت پنن دنیاوی مست مدہوشی اندر کہن پتا نہ حیا نہ کردار نہ شرم زت سن خیال کچن ہن خیال سوسائٹی کرمس تباہ تو برباد پنن پان دیون انتہائی زیادہ متکبران روش مز پیش کرت نمبر اک نمبر دو وبکل وبکل جعل مع اللہ الہا اخر جو گوبر میں وبکل جعل مع اللہ الہا آخر دویم سو صاحب یم اللہ تعالیٰ سے ایسی بے کان شریک کرمت یم اللہ تعالیٰ سے ایسی بے کان شریک دائی قسم لبیو تو یہ حدیث مبارک حدیث چند کتابن مس آگو یم اللہ تعالیٰ سے مقابل ایسی بے آخ کرمت کھڑا دعوت گژھ یم چیزو ست پرزن دعوت دن وول مہیو طالب علم یہ کمزور امس ہیکی کردار کمزور امس ہیک گفتار کمزور امس ہیکن معاملات کمزور مگر مے کن وچت گژھ نو دعوت قبول کر دعوت گژھ پنو اصولو ست قبول کر یس یت دعوت شرف تو وقار چھو شاید دی چھو سو بے کنی دعوت شرف وقار کیا دی یت دعوت اس اندر چھو امتیادی وصف اللہ تعالی سن توحید یت اس وانن چھو کنی رضا کے پاک حضرت اللہ دائی انداز لبیو تو یہ حدیث مبارک وَبِكُلِّ جَعَلَ مَعَ اللَّهِ إِلَهًا آخر وَبِكُلِّ جَعَلَ مَعَ اللَّهِ دَعَا فرموخ آگو سو یم اللہ تعالیٰ اس مقابل بے کان سے کھڑا کرم بے آگو سو یم اللہ تعالیٰ سے بے کان سے آسے مانگ مت یم اللہ تعالیٰ سے بے کان سے آسے صرف اللہ بدر گبرتر پردناؤن چھ کوشش کرش کس گئی ز تریم تی بود ز شامت تت ومن قتل نفسا بغیر نفس یم ناہ قاس کا قتل کرمت یم ناہ قاس کا مرمت تم سن خطر تشی گردن بیس روایت اندر سنے میں ترمذی کے حوالے وبالمصورین تمن ہن خطر یم تصویر بناون والے یم تصویر بناون والے یم پنن پان فوٹوگرافری مز پیش کرن والے یم جاندار ہز تصاویر بناون یم باقین ہز تصاویر بناون یم انسان ہز تصاویر بناون یسی فوٹوگرافری کرن وول چھو ام سن خطر تشی گردن عام سودن از طرف حضرت اللہ جل جلاله جل شانه فرمو کہ ہمیں جہنم دش کریو تو بچاؤ یہ کم سے کریو تو بچاؤ یہ فرمو رسول اکرم صلی اللہ علیہ وسلم فرمو خیر ہمیں جہنم نش تھو بچاؤ یا دنیا سندر کیا تھو بچاؤ فرمو کہ چور کلمات اسو کثرت سان پڑھو سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ یم چور کلمات سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اٹھتے بیٹھتے
سوتے جاگتے کھاتے پیتے پرکنی قدمس پر کیا کرن کام کس بناون پنن ودب سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر معراج کر محمد رسول اللہ معراج کم کر پیغمبر برحق صلی اللہ علیہ وسلم فرماون لقیت بابراہیم علیہ الصلات میں کر ملاقات معراج دوران کمس سر انبیاء کرام سے صلوات اللہ تعالی علیہم اجمعین مگر ایک سن کر خصوصی تذکرہ امام ترمذی نے انمتی حدیث مبارک تو امام ابو داؤد نے انمتی حدیث مبارک معراج کے روز کر میں ملاقات حضرت ابراہیم علی نبینا علیہ الصلات والسلام تمو کیا بول اقرا امتک منی بالسلام اقرا امتک منی السلام میانی طرف نیو پنس امت السلام یکم سو سلام ابراہیم علی نبینا علیہ الصلات قط امتس امت محمد صلی اللہ علیہ من چھو تو آگے سلام کرن بی آگے سلام بوزن ہم عزیز میں تھا من یاد گبر میں سکرت میں سلام بکرے چا سلام السلام علیکم ورحمت اللہ اس کیا بنو جو رہا وعلیکم السلام ورحمت اللہ منزل سوائے جی کان سلام ہے عبد الرحمن اس نیزی میں ان طرف سلام اس کیا کرو یو رہا اشد دائی قسمک جواب دیو اگو وعلیک السلام ورحمت اللہ اس نائی میں یہ وانی ہے عبد الرحمن سوزی جی سلام ان اس وانو اسی وڑا وعلیکم یا وعلیک السلام ورحمت اللہ بے بنو سوزی وعلیہ السلام یہ میں سلام سوز تیم اس پیٹ ایسن واپس سلام ان مطلب گو یلیس ابراہیم سبن چھ سلام سوز مس سوزو یورتی سلام وعلیہ السلام ورحمت اللہ وبرکاتہ فرموس آخ نیدی پنیس امتس میں نے طرف سلام و اخبرهم ان الجنت تربت طیبہ بے نیدی دویم شیش پنیس امتس در جگ جنت چوشنا آمد جنت اسمز یس میتس چی سش سٹھا پاکید میتس سٹھا رتس میتس نمبر اک و تربت طیبہ سٹھا پاکید میتس بے دوی مہا سچو جنتک آب یدن چو سچو سٹھا میوت جنتک آب کیا چو کو چیز گئی تریم تی و انہا قی آنن جنت چو خالی اگر یسن چھو جنت اس اندر کان چیز توی وبداؤن ملی وبدائی جنت چھو چٹیل میدان خالی ونی اگر یسن چھو توی جنت اس مجھ کل دی تل کس دی کل تل کمن کن چھو گات سن فرمک و ان گراسہا جنت اس مجھ چھو کل دی ون سو یس یہ چھو پڑن سبحان اللہ والحمدللہ ولا الہ الا اللہ واللہ اکبر ایک لیٹ پوٹ اکل دیوت دائی لیٹ پوٹ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر دائی لیٹ پوٹ زکل دیت تری لیٹ پوٹ ترکل دیت اللہ اکبر اللہ اکبر مسلمانو یہ شش کس بوز رہا ہوں محمد رسول اللہ صلی اللہ علیہ وسلم چت میں شو اوی بن لیے ور چ گس کھن تو تام کام یا بگا سین تو تام کام یا یو تام نچت با سو مائی دل ہی جا سندر محرم سندر سفر سندر ربی الاول سندر ربی ثانی سندر جمادی الاول سندر تو ثانی سندر پت پت پکن ول محمد رسول رسول اللہ صلی اللہ علیہ وسلم تیلے لچو انت میں زندگی تا یہ چیز دی مک مقصد رشتہ چھو کمزور گمت
زیادہ مے قران پاک اس رشتہ چھ کمزور قومن با محمد رسول اللہ صلی اللہ علیہ وسلم اس مگر چت مے چھ وننی فلا وربک لا یؤمنون اے میانے بندہ قسم چھ ہاون ذات پاک حضرت اللہ قسم کم سن ہاون اتھس تے عظمت پپس لان فلا وربک لا یؤمنون پسم چانس رب سن قسم پیر باگک مسلمان استن حدر پاریک مسلمان استن نادر گنک مسلمان استن بے کن طرفک مسلمان استن یہ چھن تو تام ایمان کس دعوس منز پزو کوتا تام یو تام میں پت پت پکن وول بھائی ذی الحجہ استن محرم استن یا سفر استن بس یہ چیز کی مک مقصد یو تام نا پت پت پکن وول بھائی کینس میں نہس چنا ہس مچھو حکم سے پک پات چچھی حکم سے پک پات پت کینس جناب محمد الرسول اللہ صلی اللہ علیہ وسلم کہتے ہیں مکوری پانے بھائی والذی نفس محمد بیدی مسلم کتاب الایمان حضرت انس بن مالک سری پڑی رضی اللہ تعالی فرمان والذی نفس محمد بیدی قسم چمتم ذات اقدس یم سندس دست مبارک اسمز میون جان مبارک اللہ اکبر یس میں زند تھا موت سید ملاقات کرنا ون وول میون معبود برحق قسم چھم پنس معبود برحق سن لا یسمو بی احد من ہا دہل امہ یلتیم امتو کانت پھرد بود مکرراو کرن منتخباو کرن کائنات خطر وستاد محمد الرسول اللہ صلی اللہ علیہ نماز ہند وستاد ذکر ہند وستاد پلو لاگنک وستاد زیننک وستاد میننک وستاد تولنک وستاد خرچاؤنک وستاد کھاؤناؤنک تو چاؤناؤنک وستاد محمد الرسول اللہ صلی اللہ علیہ وسلم کن قدم تل زین پانا کن قدم اس پٹ مشروع زین پنن رہ بر کامل محمد الرسول اللہ صلی اللہ علیہ وسلم یم تبوس سارے وقت گئی بند سارے انبیاء کرام صلوات اللہ تعالی علیہم اجمعین یہ شریعت آئی تاہ کرن ونیا مقرر کرن محمد الرسول اللہ صلی اللہ علیہ وسلم ونیا سو چھتے لب کامیاب روتل استن یا دہل استن دکاندار استن یا افسر استن طالب علم استن یا وستاد استن کہیں گسن تو تام کامیاب یم اس حالات چھ سماجی طور گھریلو طور انفرادی طور اجتماعی طور سیاسی طور یمن حالاتن منز پنن پان سٹینڈ ود اون تھاون پنن پان آلویز آن دی ٹریک تھاون پنن پان دن اوبیڈنٹ پیش کرت ایشو ڈزنٹ پاسبل یوتام نس زندگی ہندس پرت کن قدمس پٹ پنن رہبر تہ رہنما دہن پیش کرت جناب محمد رسول اللہ صلی اللہ علیہ وسلم رسول اللہ سمو فرمو قسم ہائت یم تی یم امتک امتین شش بوس سوزن آو دنیا سکن جناب نبی برحق صلی اللہ علیہ وسلم سو اتا تامت کیا اوس ہے کیا اس دون ورین پانچن ورین دہن ورین وہن ورین بے خبری بگوس ہو یو گو ہو گو یہ ونوا کتی چلی یہ بولی اللہ تعالیٰ کت کر یہ عذر چون تو میون قبول ہت حض ونس مے آمت یہ نظر ونس مے آمت یہ نظر ونس مے آمت یہ نظر تت سیود ون آمت بقول علامہ ابن القیم سری پڑو رحمت اللہ لم آتونی من کل طریق اب استفتہ من کل باب لم فتحت لهم حتی یدخلو خلفک ہر گئی یم چین امتی تمام وات کرن می کن منصوب کمس کن ربس کن یم درواز یم یچن اندر اچن یہ سوری درواز کرن منصوب کمس کن ربس کن دبین یپر چیسی اچن رب سنز رضا مندی یپر چیسی اچن رب سنز رضا مندی بقول علامہ ابن القیم رحمت اللہ علیہ لم فتحت لهم
ییٚمہِ اُمت کِس اُمتِیَس ہیٚکہِ نہٕ اللہ تعالیٰ کامیٲبی ہُنٛد دروازٕ کھوٗلِتھ، نہ اِنفرٲدی طور، نہ اجتمٲعی طور، نہ سمٲجی طور، نہ اخلٲقی طور، نہ سیٲسی طور، کُنہِ صوٗرتَس اَندر چھَنہٕ یَتھ اُمَتَس کامیٲبی توٚتام پاسِبٕل، حتیٰ یَتھ خلو خلفک یوٚتام نہٕ یِم پَتہٕ پَکَن وٲلۍ بَنن، کٔمِس؟ جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم. یُس یہِ آیتِ کریٖمہ مےٚ تۄہہِ برونٛہہ کَنۍ پوٚر، تُہۍ پٔرِو اَمیُک شانہِ نزوٗلٕے، پَتہٕ وَنہٕ بہٕ حدیث مُبارک، پٔرِو تُہۍ گوٚبٕرۍ میٛٲنۍ شانہِ نزوٗل. زٕ زٔمیٖندار ٲسۍ، أکِس اوس ناو زُبیر رضی اللہ تعالیٰ، بیٛاکھ اوس انصٲری، یہِ تہِ اوس زٔمیٖندارٕے. اکھ واتہِ ہا پختُر بوے رسول اللہ صلی اللہ علیہ وسلمس، کیاہ واتہِ ہس؟ پختُر بوے، بہٕ چھُس زٔمیٖندار. ییٚتہِ تہِ ما آسن واریاہ زٔمیٖندار؟ زٔمیٖندٲری ہُنٛد اصوٗل چھُ یۄس ہیٚرٕ کَنۍ زٔمیٖن آسہِ گۄڈٕ گژھِ سۄ سیراب، پَتہٕ یۄس بۄنہٕ کَنۍ زٔمیٖن آسہِ پَتہٕ گژھِ سۄ سیراب. یِمن پیوٚو مسلہٕ آبہٕ پاتجہِ پٮ۪ٹھ، پَنٕنۍ زٔمیٖن سیراب کرنس پٮ۪ٹھ. یِم آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم. رسول اللہ صلی اللہ علیہ وسلم فرمو یِمن دۄشوٕنی، اکھ چھُ پختُر بوے، تٔمِس کیاہ اوس ناو؟ زُبیر رضی اللہ تعالیٰ. بیاکھ چھُ أمِس زٔمیٖن ہمساے، تٔمۍ سُنٛد ناو چھُ آمُت حدیٖثس منٛز اَننہٕ. یہِ حدیٖث اَنن وٲلۍ ٲسۍ نہٕ سٲنۍ پٲٹھۍ کیٚنٛہہ، پَتہٕ لگایہِ ہن گیلہٕ یہِ چھُ تہٕ سُہ. تِمو ووٚن أکۍ سُنٛد ناو چھُ اَسہِ نظرِ، بیٚیہِ سُنٛد ناو چھُنہٕ اَسہِ نظرِ کیٚنٛہہ. رسول اللہ صبح فرمو حضرت زُبیرس رضی اللہ تعالیٰ فرمو اسقیا زُبیر، تراو سا ژٕ پَنٕنِس اتھ باغس آب، ییٚلہِ اتھ آبس آب واتی ژےٚ اتھ باغس، ثم ارسل الماء الى جارك، امہِ پتہٕ ترٲیزِ یہِ پنُن آب کٔمِس کُن؟ ہمسایس کُن. فٲصلہٕ چھُ اِنصافُک فٲصلہٕ چھُ، عدلُک فٲصلہٕ چھُ رُت، فٲصلَس اَندر چھُنہٕ کُنہِ قٕسمٕچ کمزوٗری. گۄڈٕ ترٛایہِ پیٚٹھِم زٔمیٖندار، پَتہٕ ترٛایہِ بٔنِم زٔمیٖندار. یُس یہِ انصٲری مُسلمان اوس، أمِس ژٔج کرٛیکھ نیٖرِتھ، کیٛاہ نبن غضب الانصاري كان ابن عمتك، حدیثٕکۍ الفاظ چھِ أمِس کٔر شرارت یہِ بوزنہٕ پتہٕ، دوٚپُن دِی نہ یہِ فٲصلہٕ، نعوذ باللہ من غضب الله. یہِ چھُس پختُر بوے. کُس چھُس پختُر بوے؟ حضرت زُبیر رضی اللہ تعالیٰ. رسول اللہ صلی اللہ علیہ وسلم اوس نہ صحیح فٲصلہٕ دیُتمُت. ییٚلہِ أمۍ یِم الفاظ کٔرۍ بیان، حدیٖثس منٛز چھُ ٲیِتھ فتح لون وجهه، رسول اللہ صلی اللہ علیہ وسلم سُنٛد روی مبارک گوٚو متغیر. پیغمبر صلی اللہ علیہ وسلم دوٚپ ہے مےٚ فٲصلہٕ صحیح دِژ، ییٚمِس زٔمیٖندارَس کیٛاہ دٔلیٖل گٔے؟ یہِ چھُنہٕ ماننہٕ خٲطرٕ تیار. رسول اللہ صلی اللہ علیہ وسلم گوٚو چہرے مبارکس رنٛگہِ مبارک تبدیٖل. یِم چھِ وۄنۍ روی زٔمیٖنَس پٮ۪ٹھٕے. فانزل اللہ تعالیٰ، اللہ تعالیٰ ہن سوٗز آیتِ کریٖمہ، پَرمونَس وَن حظ أمِس زٔمیٖندارَس نٮ۪ماز پَرن وٲلِس، وَن حظ أمِس ریس تھاوَن وٲلِس، وَن حظ أمِس پَنٕنِس پانَس عُبتی وَنن وٲلِس، فَلا وَرَبِّكَ لَا يُؤْمِنُونَ حَتَّى يُحَكِّمُوكَ فِيمَا شَجَرَ بَيْنَهُمْ ثُمَّ لَا يَجِدُوا فِي أَنفُسِهِمْ حَرَجًا مِّمَّا قَضَيْتَ وَيُسَلِّمُوا تَسْلِيمًا. پَتہٕ چھُم چٲنِس رۄب سُنٛد قسم یا رسول اللہ، یِم چھِنہٕ توٚتام ایمان کِس دعواہَس منٛز پٔزِر، یوٚتام نہٕ یِم تۄہہِ پَنٕنۍ حَقَم کَرن تسلیٖم یا رسول اللہ صلی اللہ علیہ وسلم. ییٚلہِ یِمن اِختِلٲفی مسلہٕ تہِ آسہِ، ییٚلہِ تُہُنٛد فٲصلہٕ واتٮ۪کھ برونٛٹھ کُن، اَمہِ پَتہٕ گژھِ نہٕ آسٕنۍ گردَن اورٕ یور، اَمہِ پَتہٕ کیاہ گژھِ آسُن؟ مُبارک کھینچو نقشا، مُبارک کھینچو نقشا، کہِ جس میں اتنی صفائی ہو، ادھر حکم پیمبر ہو، ادھر گردن جھکائی ہو، ادھر حکم پیمبر ہو، ادھر گردن جھکائی ہو. ییٚلہِ برونٛہہ کُن واتیٚس فرمانہِ محمد رسول اللہ صلی اللہ علیہ وسلم، پَتہٕ تہِ وَنہِ
مسلمان قال فلان قال فلان قال فلان اتمنى مسلمان انا فلان انا فلان هيك وين انا حدیث شو مگر بو شسنا انا حدیث شو مگر بو شسنا هيك وين هيك وين يل بركون وادي محمد الرسول الله صلى الله عليه وسلم فرما مگر يل تو پریکٹیکلی پنن انڈیویجول لائف تو کلیکٹیو لائف کرو چیک بلا لحاظ مسئلہ کو جماعت لڑائی بغیر جھگڑا بغیر يل پریکٹیکلی اس پنن سوسائٹی کن چھ نظر دیوان شاپ پنن پان دیوان اوبیڈنٹ تو فالوور پیش کرت یہ لحاظ میواتن پنن وقت پنس پانس اس اہل حدیث ون پنس پانس اس ہنفی ون ساری مسلمان مسلمان چھ ساری اہل حدیث تہ مسلمان ہنفی بھائی تہ مسلمان ساری بھائی مسلمان مسلمان تھین زندہ اللہ تعالیٰ تو مسلمان دی موت تہ اللہ تعالیٰ ساری مسلمان ڈفرنس آف اوپینین ہیت ڈزنٹ میٹر اس ہیک اختلاف رائے ہیک نا اختلاف رائے آسن چھن اس کڑو ہن بوئے اسلام کے دائرے مز نیبر نیبر ہیکو نا کڑت یس میان جماعت سند اس سو یوت چھ مسلمان سو یوت چھ مسلمان یس بے کن جماعت سند اس سو چھ نا مسلمان مسلمان چھ کن یم جمعیت اہل حدیث ممبر شپ چھ سو یوت چھ مسلمان سو یوت چھ مسلمان نا مسلمان چھ سری الحمدللہ سری مسلمان مگر مسلمان سن خاطر چھا کن صورت اس اندر یہ چیز پرمیٹڈ یل تمس قران وات برہ کن حدیث وات برہ کن سو کر پنن پان اللہ بچائن اللہ بچائن اللہ بچائن نافرمان پیش شای شی بات شایا چھا مگر یل اس پن زندگی کن دمو نظر پتہ اس پنس پانس اہل الحدیث ون چھا یہ تلو تھود بہم پتھرے تلو یہ تھود پتہ کیا چھ اس پنس پانس ناو دیون مگر یم سات اس نظر چھ تراون پنس پانس یت کڑی نمبر گو یل اس پنس پانس کن چھ نظر دیون یل می پنن ور چھ وات می یل پنن ور چھ وات سیل پنن ور چھ وات اس مان خطر تیار مان خطر چھ تیار یل قوم چھ حالت اس تل چھ قران خو تلون قرآن مجید سورہ نور اسمس پت کیا آسو پنس پانس ناو دیون یت بچوس تیت بچوس تو چھس امتی پتن آسو اس دو حضرات اس ونن یا شفیع الورا لغی پوری بال اولاد ہے سمیت سری پتن آسو اس دو حضرات اس ونن زبان سے کر کیا توحید کا دعویٰ تو کیا حاصل بتے پندار کو بنایا خدا تو نے تو کیا حاصل لیس پنن وار چھ واتن پنن پنن وار وی چھ اس دیون وفادار پیش کر وفادار چھ دیون پیش کر یل اہل حدیث اس وار چھ واتن یل حنفی بھائی اس وار چھ واتن پریکٹیکلی دین ہاو نک تو باو نک پریکٹیکلی اسلام کو ثبوت پیش کرن تم سات چھ اس کامیاب کامیاب چھ شک چھ صرف ایک چیز اس کرن انکار تو کر جو گور شک چھ صرف ایک چیز اس کرن انکار کت چیز اس زیادہ چھ بدہ چنش تہ منش گوب چیز کا دوہ بنو خود بہ پٹھ ون تشریف محمد رسول اللہ صلی اللہ علیہ وسلم تو پڑھ جو مسلم شریف کتاب اللباس و زینہ پیغمبر صلی اللہ علیہ وسلم یت پٹ تلن دست مبارک تھود یت انگشت مبارک اس خود بس دوران یت پٹ اشارہ کر محمد رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم یہ لس پٹھو دست مبارک صحاب سبن پہ انگشت مبارکس کو نظر ات وچھک سن سن واج لگت کیا وجہ سن سن واج یمو تے بنائے سن سن واج تے یمو تے لاج سن سن واج محمد رسول اللہ صلی اللہ علیہ وسلم او دئی ملٹ یمو کر پن دست مبارک سیت پنن یہ واج نبر تا کڑ کچ پتر ات کڑ کچ پیغمبر صلی اللہ علیہ وسلم تو کر جو گور رسول اللہ صلی اللہ علیہ وسلم لوج گڈ نہ سن سن لوج پت کھد بے خود بہڑ پہ پت کڑک نبر تو کڑ ہس یمو رات وزم بے کن طریقہ اس واج بنومس تمو وچھ پیغمبر صلی اللہ علیہ وسلم لاگن تہ تمو تہ بنائے
وۄنۍ ییٚلہِ تِمو وٕچھ نٮ۪بر کَڑان پیغمبر صلی اللہ علیہ وسلم، مےٚ یوٚتامَتھ مُطالعہ چھُ تُہۍ چھُو میانہِ کھۄتہٕ زانن وٲلۍ، تُہۍ پٔرزیو پانہٕ، کٲنٛسہِ صحابیَن چھُنہٕ ووٚنمُت تۄہہِ کیازِ بَنٲو راتھ آز کٔڑوٕ نٮ۪بر پَتہٕ کوٚڑوٕ کَچھ، ساروی کٔڑ نٮ۪بر تِمو تہِ کوٚر کَچھ، کٲنٛسہِ ووٚن نہٕ تۄہہِ کیازِ لٲجوٕ تہٕ نٮ۪بر کیازِ گُزرے. بیٚیہِ چھُ اِمام مُسلمٕے اَنان رحمت اللہ علیہ، آو پَنٕنٮ۪ن صحابن نِش محمد رسول اللہ صلی اللہ علیہ وسلم، اَتہِ پیٚیَکھ أکِس مُسلمانَس کُن نظر تہٕ اَتہِ وٕچھِکھ أمِس واجوٕنہِ رسول اللہ صلی اللہ علیہ وسلم، دستہِ مُبارک نٮ۪بر نزدیٖک، کٔڑہَس یہِ واج نٮ۪بر تہٕ کوٚڑُکھ کَچھ اَتھ، اَمہِ پَتہٕ کوٚڑُکھ نہٕ زیادٕ واز کینٛہہ، فرمووُکھ تۄہہِ منٛز چھا کانٛہہ اَکھا پَسنٛد کَران تٔمِس گژھِ آسُن یَتھ اَتھَس منٛز نارو نارو ٹینٛگُل، یہِ کٔمۍ فرمو؟ اَمہِ تَل کیٛاہ آو سَمٕجھ؟ وۄنۍ آز چھُو تۄہہِ بوزان، بہٕ وَنہٕ مۄچہِ کَتھٕ مۄچہِ، وۄنۍ آز چھُو تۄہہِ بوزان، یہِ چھِ اِسلٲمٕچ مجلِس، ییٚتہِ آسہِ نہٕ مُخالفت کٲنٛسہِ، کِنہٕ مُخالفت کَرو، آز مہ چھُ مَزَے لَگان توٚتام یوٚتام نہٕ مُخالفت آسہِ، اہن حظ یہِ چھُنہ موبایل وُبایل اَتھ گژھِ نہ کیٚنٛہہ مصالہ وصالہ مِلُن، مولوِیَن گژھِ نہ مصالہ مِلُن کیٚنٛہہ، تیٚلے چھُ مَزٕ، صُبحن گژھِ وایرَل کِلِپ وِلِپ گژھِ گژھِ نہ وایرَل، یَتھ اُمَتَس کیٛاہ کوٚر مولویو تہِ، اللہ تعالیٰ چھُ بہتر، اللہ تعالیٰ چھُ بہتر زانان، مُقتدی تہِ کِتھ چھِ اللہ تعالیٰ بہتر زانان، صرف سبحان اللہ، پَتہٕ ہٕے چھا لَگان بوزان کیٛاہ چھِ تِم، منٛزٕ چھُس بہٕ سونٛچان پَروَردِگارا أسۍ چھا پَزے مُسلمانٕے، اَسہِ چھا پَزے اِسلامُک تعارُف، مےٚ نَے فِکرے تَران مولوی صٲب چھُ شَمش فقیٖر باوَن ہُم کَران سُبحان اللہ، یَتھ جایہِ چھُ مولوی صٲب شَمش فقیٖر وَنان احد زرگر وَنان، ہُم کیٛاہ کَرَن؟ سُبحان اللہ سُبحان اللہ سُبحان اللہ، شُبہِ تَتھ سُبحان اللہ شُبِس، پاک چھُ اَمہِ نِش، مُنزہ چھُ اَمہِ نِش، یہِ مولوی ییٚتھَس باوَن چھُ، اَمہِ خٲطرٕ اوس نہٕ مٮ۪مبَر، مٮ۪مبَر اوس کَمہِ خٲطرٕ؟ قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم خٲطرٕ، مگر آز کیٛاہ چھُ مٮ۪مبَرَس پٮ۪ٹھ وَننہٕ یِوان؟ اللہ تعالیٰ چھُ بہتر، اللہ تعالیٰ چھُ بہتر زانان، میٛانیو عدیٖدو میٛانیو شفیٖقو میٛانیو گوٚبرو، رسول اکرم صلی اللہ علیہ وسلم ییٚلہِ کَتھ کوٚر تہٕ اَمہِ پَتہٕ کوٚڑُکھ یُتُے واس، اَمہِ تَل کیٛاہ آو سَمٕجھ؟ مَردَس چھُنہٕ سۄن لاگُن جٲیِز، اَمہِ بغٲر تہِ تُلۍ دۄشوَے دستہِ مُبارک تھوٚد محمد رسول اللہ صلی اللہ علیہ وسلم، ہیٚچھناونہٕ خٲطرٕ، بہٕ تہِ چھُس اَوَے وَنان، ہیٚچھناونہٕ خٲطرٕ، أکِس منٛز اوس سۄن بیٚیِس منٛز ٲس ریٖشَن، فرمو گوٚبرو یارو دوستو یِم زٕ چیٖز چھُ میٛانہِ اُمَت کٮ۪ن مَردَن پٮ۪ٹھ حرام، کیٛاہ چھُ حرام؟ وۄنۍ پٔرِو تُہۍ عبدالرحمٰن اِبن اوفن چھُ کُنہِ ساتہٕ لوگمُت، مگر تٔمِس اوس تکلیٖف، تٔمِس اوس کھشُر یَتھ وَنان چھِ، سُہ تکلیٖف اوس، تَمہِ موٗجوٗب دِتُکھ تٔمِس فردَس ٹایم اِجازت، اِجازت کٔمۍ دیُت؟ محمد رسول اللہ صلی اللہ علیہ وسلم، اَمہِ پَتہٕ فرمووُکھ یِم زٕ چیٖز چھُ میٛانہِ اُمَت کٮ۪ن مَردَن پٮ۪ٹھ حرام. آز ییٚمہِ ساتہٕ تُہۍ تہٕ بہٕ نظر چھِ دِوان، ییٚلہِ أسۍ خاندَر چھِ کَران، أہلِ حدیٖث لٔڑکہٕ چھا بَچَن سۄن رَٹنہٕ نِش، بَچَن چھا کِنہٕ سُہ تہِ دارَن دَہوَے أمجہِ، یِم سا أہلِ حدیٖث پَنٕنِس پانَس وَنان، ییٚلہِ تٔمِس ہَشموے چھِ ترٛاوان چین نٲلۍ، سُہ چھا بَچَن کِنہٕ رَٹان چھا؟ مسجِد منٛز پَران نِکاح أنٛدٕرۍ کِنۍ رَٹان؟ سورُے سورُے رَٹان، پَنٕنِس پانَس کیٛاہ آسہِ وَنان کیٛاہ نہٕ آسہِ وَنان، حنفی بوے تہِ یی کَران، اہلِ حدیٖثَس کیٚنٛہہ فرقہ معاملاتَن منٛز ہُہنٛدِ کھۄتہٕ فرقہ کیٚنٛہہ، سٲنِس خانٛدرَس کیٚنٛہہ فرقہ آسان؟ فرقہ چھو آسان تۄہہِ، باہ کویِنٹَل ہُم تہِ ماران، أسۍ چھِ تُرٛواہ یِم تہِ کَران ایڈٕ چھِنا کَران، ہُم چھِ کَران پنٛژاہَن ساسَن ڈیکوریشَن، بہٕ ہٮ۪کہٕ لَچھَس تہِ کٔرِتھ، ہٮ۪کہٕ نہ کٔرِتھ، ہُمَن اگر کیٚنٛہہ پَرگی آسہِ سَہَن کُس چھُ پوٗرٕ کَران؟ سَہَن چھِنا أسۍ پوٗرٕ کَران، دِل کے پھپھولے جل اُٹھے سیٖنے کے داغ سے اِس گَر کو آگ لگی ہے گَر کے، اِس گَر کو آگ لگی ہے گَر کے چراغ سے، کاچے کوٚڑ اَتھ واجہِ محمد رسول اللہ صلی اللہ علیہ وسلم، یُتُے پوٚر واز رسول اکرم صلی اللہ علیہ وسلم، ییٚلہِ پیغمبر صلی اللہ علیہ وسلم تشریف مُبارک تُل، اَمہِ پَتہٕ ووٚنُکھ أمِس خُذ خاتمک انتفع به،
ان سیواج واپس تلو سفاہد زنانن مستوراتن شی پرمیٹڈ اجازت دی ستیم نے کوڑی دیسا ماج دیسا خاندار نی دیسا مگر امی اسنا دین سمجھ مت امی اسنا رہبر سمجھ مت محمد رسول اللہ ام کیا ون ون واج گئی زائی تی ون بن واللہ لا اخذہ عبدا وکترہ رسول اللہ گبر مین جملہ سنو واللہ لا اخذہ عبدا وکترہ رسول اللہ صلی اللہ علیہ وسلم یہ مشور دن والے واجنی واپس فائدہ تلو اس گھر تھو ذخیرہ تھو خاندار نی دیو کوڑی دیو بے کانس دیو تمن چھ یاد مگر قسم ہوئی چھ سوانن تک چیز اس لائگن دوبار تون بویات یوس چیز نا پسند کر یک چیز اس کچھ کر محمد رسول اللہ صلی اللہ علیہ وسلم اگر یہ فکر ایسے کرمو تیل ماں ایسے کشیر اندر شلش خود زیادہ بچت تو بچی ڈرگ ایڈکٹ بنے انسان کیتا بمچ اس گاڑی چٹنے وز مانن کین یہ کشیر ہنز نیوز کشیر ہنز نیوز شا شلش خود زیادہ سن بچت تو بچی کات من چھ ملاویس شراب بسندر ملاویس منشیات سندر ملاویس ڈرگ ایبیوز ڈرگ ایڈکٹ بنے انسان بچت واجہ مجھے مون موت یہ حلال کر ربن یہ حلال کر محمد رسول اللہ یہ حرام کر ربن یہ حرام کر محمد رسول اللہ صلی اللہ علیہ وسلم سار ستھت ورے گئے اسد دین ویت متس ولن پنس رحمت اس مز امیر کبیر میر سید علی حمدانی سری پڑیو رحمت اللہ عبد الرحمن شاہ بلبل او تمس بروٹ سری پڑیو رحمت اللہ تمس کور نہ زندگی زیادہ وفا ہسٹری آف کشمیر چھوانن تمس سات جی آن پانس تا جی وری مل تمس یتی اسلامی خدمت کرنس ام پت گزرے تیم ام پت کو ساو میر سید علی حمدانی رحمت اللہ علیہ ٹچنگ 750 ایئرس ہیتن اشتے گچھن ساڑھ سات ہتھ وری چھنوین کام پیریڈ کین کام پیریڈ تھکن واریا پیریڈ ساڑھ سات ہتھ وری مگر ون چھ تازے اسلامی دعوت گمی دیت متس محمد رسول اللہ صلی اللہ علیہ وسلم حضرت انس فرماون رضی اللہ تعالی عنہ فرماون بچھس ابو طلحہ سن گری اچ چلن شراب بچ مجلس بچھس پھرن وول چاونا ون وول ساقی چاونا ون وول بچھس پھرن گلاسن مز پلنا ون کمن عرب کن خجن یم ذخیر شراب تھاون پنس گرس اندر پھکرن ایسا سوچ مٹکن ہن مٹک ذخیر شراب تمن ہن قیمت چ لچھن من اربن من اللہ اکبر یوس پھکرن آسن کتے گری کمس عرب کس امس صاحبس بش شراب پھر نبر کن گو شخص کھڑا اچھا وانا شرعی ٹرمینالجی اندر خبر واحد کیا چیز وانا کنی دن شخص گو کھڑا خبر واحد کنی سن پر مغیر لوکو شراب کر حرام ربن شراب کر حرام محمد رسول اللہ صلی اللہ علیہ وسلم وش دین مانن کیا گو وش پت پت پکن کیا گو کہ مچھو چون تمی ان دعوی یود بچوز تود بچوز تود چوز امتی سود تی کھمائی توتی امتی چونے شراب تی کھمائی توتی امتی جلسے دین تی کرائی توتی امتی گسیم خوش پڑ کن دو نماز گسیم خوش پڑی نکن دو نماز گسیم خوش تی کر قربانی گسیم خوش تی کرنا یہ ضروری شا ضروری شا شاٹن ساسن ہن موبائل چھ پرہ کانچ اتس کیا مگر یل قربانی ہن وقت وائد غریب غریب چھنا اچھو ون من شاید خالدن پوز کیا ون ون دبن شراس کرت چھو زولان اد تو اتے اس مسلمان شراس کرت چھو زولان اد تو اتے اس مسلمان اس کی مسلمان دبن نماز نہ روز داری نہ حج نہ صدق خیرات
نکیق نئی شکر بان اد تو تے اس مسلمان نکیق نئی شکر بان اد تو تے اس مسلمان حقیقی وز تہ غریب قربانی وز تہ غریب سنت وز غریب نا ساری غریب یل خاندار اسراف فضول خرچی سانین گرن اندر اسراف فضول خرچی سانین گرن اندر اس بوئی بشو شیطان اد تو اس مسلمان اس بوئی بشو شیطان اد تو اس مسلمان ام بوزن نبر کن گئی آواز لوکو شرابا بند شرابا حرام استاموس گلاس وات نومت یمز داموس سس اندر ونوس ہٹ بون وال نئی ایم یل بوز پیغام بودناون ول چن پنن پیغام بودناون ایشو پیغمبر برحق صلی اللہ علیہ وسلم سن پیغام ایشو نبی رحمت صلی اللہ علیہ وسلم سن فرمان ایشو نبی رحمت صلی اللہ علیہ وسلم سن پیغام یمس ونوس سس مندوس دام ہٹ بونوس وال نئی تم کور نہ جرت بوال ہٹستان یمز گلاس اوس دہانستان تم کور نہ جرت ون کنا چم ام پت چم نزا شراب گو مٹکن ہن مٹک زایا تو شو سیرت پڑن وال مین گوبر مین یار مین دوست رود پیو نہ کی ایک ستس تو دو ترن گھنٹن پیو زسا سدہ سندر چینست میں نس وادی اندر رود اد خود سالاب اللہ دین یہ جوڑ تی دی سالاب نشنا جا یہ تھی وافات و بلیات و نشنا جا مگر میں نے عزیز و میں نے شفی کو مدینہ ستے آئی سالاب چیز کی پیت کیا جسا اور بھی کر پنیر مٹک ڈرم نبر فرمو کی شراب کر حرام ربن شراب کر حرام محمد رسول اللہ صلی اللہ علیہ وسلم ست بت دماغ نظر سگریٹ چھ حلال کن حرام تراؤن خطر چھ تیار تراؤن خطر چھ تیار ست بچنا امتی چھنا ان تاز گنڈ کھت تو تاز روحن کھت یزیون ماجی نماز کشیر منچ اعتکافس بیون ججیر تھا ون نبرکن اعتکافس بیون ججیر کیا تھا ون دام جوڑا ایون چت بے اثر کتس اعتکاف چ جائے تبن بشنا ز اعتکافس افطار ویجوز گنڈت خزر کھن تریش دام چن زہب دم وبدلت الاروق وثبت الاجر انشاء دس ٹھ آن ٹور بج پٹی تمام بز آن بچار پریشان لالچ ججیر آب نئی لالچ ججیر آب لالچ تیز گھن کاز امس کھوت نا لالس کھوت ون چھ ججیر یوت جوانس کمیک نش اللہ تعالیٰ بہتر اللہ تعالیٰ بہتر زان یہ شام سکھ تج دون ہتن کھان اگر نی پی تو ٹور ٹور گئی کشیر اندر دکانن ٹور گھن مکانن ٹور گھن وجہ جہان بدل بدل آدات شکار گوت بچی بدل بدل آدات شکار گمت میون یوت بدل بدل آدات شکار گمت درس قرآن نش نوجوان دور مسجد الحمدللہ عالی شان پن کرت مگر یلی کشیر ہندن اکثر مساجدن اندر ووت میں پتم زوری یت پٹ وہ ہن سفر پہ واپس آس تک پٹ ووت میں کلکولیشن کرن کشیر ہندن مسجدن مز یمن مسجدن ترہ ترہ وری گو بنمتس ژتجی وری گئی بنمتس بشس قریبن کشیر ہندس پر کن کونس پھیرن یمی اسلام کے برکت ونکنس تہ آس بہ قریبن ترہ ژتجی کلو میٹر بڈگام کراس کرن پتہ تہ نش گڈ اسلام آباد پر بیگام رائتھن وغیرہ ام پتہ آس بی تہ نش تک تہ اس مسجد ہند پروگرام تمن تہ دس اللہ تعالی ہن واریہ حدس تامت کامیابی تہ تہ می دین کامیابی پروردگار آمین یا رب العالمین بشس یمن مسجد والن سوال کرم یمو پینڈنگ چھ لگ بیت دہ دہ لچھ رپی الحمدللہ قبول کرنیو پروردگار
مسجد اندر اسن شو خوش گسن يل مسجد چ آباد وشن الحمدللہ مگر پچ سک بوانن یت علی شان مسجد بناون والو کوتا کال گو مسجد بنن تس تپن سچی وری پنتا وری شیٹ وری ستت وری اچھا الحمدللہ الحمدللہ یہ مے زت مے پن زندگی اندر اکہ لٹ درس قرآن مکمل پڑھمت سورہ فاتحہ پہ سورہ ناسس تام پڑھمت لڑائی بغور جھگڑا بغور اہن حکم کفر دن سہل تو امت لڑائی تو جھگڑ کرنا سہل تو اکس اک چیز کر سہل تو پنس پانس ہمو سام ون تو سہ مسلمان یم درسن پڑھمت سورہ بقرہ تو سورہ آل عمران پڑھمت درسن درسن پڑھمت اسے دعوی کرو بچھس مسلمان تو کمیک دعوی کرو یم ژتجی ہور پانچتگی ہور سورہ بقر ہک تفسیر پڑھمت سورہ آل عمران ہک تفسیر پڑھمت سورہ نسو ہک تفسیر پڑھمت یم نماز پہ کتاب آس مکمل پڑھمت یم سیرت کتاب آس مکمل پڑھمت سہ کیا دعوی ہیکیا دعوی کرت اگر ست بہ نظر دمو زندگی منز میں چھ پڑھمت مے اک سیرت کتاب مکمل ولادت با سعادت پہ انتقال استام پڑھمت چھ کان کتاب مارکۃ الارا کتاب چھ علم شہرت یافت کتاب چھ علم انعام یافت کتاب چھ رحیق المختوم مے چھ پڑھمت مکمل پڑھمت چھ مے چھ پڑھمت مکمل چھ شتا پڑھمت مکمل علامہ شبلی نعمانی سنز کتاب چھ پڑھمت سیرت سروری عالم صلی اللہ علیہ قاضی سلمان سلیمان منصور پوری سنز رحمت للعالمین صلی اللہ علیہ وسلم پڑھمت چھ یا جماعت سب واپس تش سچ واپس یا جماعت مند مولانا انور شپیانی سری پڑھو رحمت اللہ علیہ امس گیا فرزن مولانا عبد الغنی شپیانی سری پڑھو رحمت اللہ میروائز خاندانس کرن روش پروردگار تمو سودمت یت جماعت یت توحید سنت تچو پتہ کوتا شک سودمت واریا زیادہ سودمت اش کنو شت 38 مز دت مت کافر قرار کار دت مت کافر قرار 38 یا کنتا جیوس پچ آمد یور سانے بدل آخاو ابو الوفا ثناء اللہ امرت سری سری پڑھو رحمت اللہ کشیر ہندس ہائی کورٹس مز تم مے بچاؤ خاطر بیش آمد میر صادق سیال کوٹی پاکستان پہ سری پڑھو رحمت اللہ میر صادق سیال کوٹی آو پاکستان پہ ابو الوفا ثناء اللہ امرت سری آو پنجاب پہ کوت سری نگر کس ہائی کورٹس پہ چون تم ان کیس لڑنے خاطر تم سات میر وید کشمیر مولوی محمد یوسف شاہ سری پڑھو رحمت اللہ پڑھن گھے مولوی محمد یوسف شاہ رحمت اللہ ہوت پٹھا پاکستان پٹھ میر ابراہیم محمد سیال کوٹی سری پڑھو رحمت اللہ یت پٹھ کو صاحب ثناء اللہ امرت سے جے جو سکھ کسوس میر وید کشمیر بلائے فرما خیر یہ سی دپان یہ مسلمان اس تہ ہسا قرآن پاک اس تہ ہسا قبل سوئی اس تہ ہسا نماز پڑھان اس تہ ہسا پیغمبر سسلم مانن مسلمان کمس ون مسلمان اس کر یہ ناو پا پانس مسلمان کمس ون تک امی ترو سات گھن آ گبر تھون یاد من صلی صلاتنا واستقبل قبلتنا واکل ذبیحتنا فذلك المسلم تو پڑھو گبر میں کم سن نماز پڑھ کم سن نماز رسول اللہ صلی اللہ علیہ وسلم پشا سن نماز پڑھن پڑھن چھنا سن نماز دلٹ ما کرن تکبیر تحریمہ دلٹ ما کرن کم سن نماز پڑھ
یم سنس قبلس کن کربت یم سون ذبیحہ کھو فذلک المسلم سوئی گو مسلمان جٹکہ وٹکہ میں کیا ون اس جٹکہ میں کیا ون اس کیا کیا ون حلال کیا ون الحمدللہ قبل ماں بدل اہل حدیث اس بدل چھ سا کم سوئی قبل یوسان پھی بویس قبل ماں عدل بدل نہ سوئی قبل چھ نہ ظاہر نہیں اثر نہیں الحمدللہ نماز دی جنا پانچ تیم تے پڑھن اس تے پڑھن شیم تے گس پڑھن مگر ون چھن توفیق کیا تہجد نماز گس نہ پڑھے پتہ کر ستم تے پڑھاو اشراق تے چاشت ستم چھ پڑھن اس نہ سچن پڑھن اس کیا بہرحال پانچ نماز چھ اس تے پڑھن میروائز کشمیر انو بلایت رحمت اللہ علیہ فرموزا یم چھ ونان اسہ مسلمان ون سا ہے یم چھا مسلمان فرمونے خا گو ہدیس مس مولوی محمد یوسف شاہ ساری پڑھ رحمت اللہ فرمو سانی پڑھ مسلمان برار یتے اس مسلمان تیتھی یم تی مسلمان یک دم وہ وکیل سب اس نہ ہم اس کوڑ مد یارو نماز ہے یم چھ نماز مس کیا نام اتھ وقت تلن تھود اش ڈسٹرب گسن میروائی صاحب اشاس صحیح اش سکھ پرسن جی اشاس صحیح میروائی صاحب تمنے سا یش کرمت مین پیرن کین کرمت مین پیرن پیر کوس گو شیخ عبد القادر مین پیرن کرمت شیخ عبد القادر جیلانی رحمتہ اللہ علیہ پت کت زرنا وک سوتی تمش ونن مہاجر ملت سکت دفن آداد کشمیر من پاکستان من چھنا تتے اس کوشر بیاک ایم پوڑ میروائی سبس نشتہ دی پتہ آس گریک لول تو تور واپس دبنے سے ون چیز بچون شاگرد ون گز بکشیر واپس میں ون تو منچ میں جمعہ پاڑون واز بوزن بکمیس نشاز بوزن یہ کمیس پرچن میروائی سے کشمیر اس رحمت اللہ علیہ تم دو پسیل واز شی بوزن تیل چیز زال ڈگر پڑن تیل واز آکھ تمشی نام مولوی عبدالگنی اللہ اکبر عبدالغنی سب چھ مالس لاگن نیا انور صبس ساری پڑھو رحمت اللہ دن چھس بہ درس گاہ تک پڑھنا کریم نام حق کیا پڑھنا مت کریم نام حق مولوی صاحب غریب کیا حج تہ مہ ہیوکمت کر توے چھس نہ کرک ژج مز نیرت کیا ونس تمس کر ہوش انور توش فرا موش مو کر زا یل نہ طاقت گو حج کرنک پتہ ژجس کرک نیرت دپن کر ہوش انور توش فرا موش مو کر زا یا پکن بیدار مدین کیسا بولے سر دوپن یم چشم لوسم نظر دیوان ہاونا اللہ یم چشم لوسم نظر دیوان سر وچھا یم گمی سرشار مدین تم سر وچھا یم گمی سرشار مدین تچھی پہاڑ دبنا نا تت منچو بیشے حضرتن قبر مبارک تت منچو بیشے حضرتن قبر مبارک تاروزی جزا عزت کا برہان مدین مسجد نبوی
وچھنے گچھان یا مسلمان گچھکنا جیت جماعت اس محرابا گچھکنا وانن والست بودن وانن محرابا آمین مسجد نبوی وچھنے گچھان یا مسلمان پانی بنے می کریم اینا میں حق بگزدار از گا پاڑنے تو گبرا میں چھن طاقت کریم اینا میں حق انو اببا جعون میں دی کریم اینا میں حق بگزدار از گا عبدالگنی سب نے آئی لگت کمیس مولوی انور سب اس چکو تا فیسلٹی از ونکی رس اگر ونکی نس انور سب آسیا پتو شیئی بہا اللہ اکبر اگر ونکن سانی اسلام زندہ آسین یوں دیکھ چیچو کنمود بربر شاہ بناون خطر یل عیم عربا گئی تیمن دبیق اشو بناون بربر شاہ دفتر ولیو انیو خاندارن دب خاندارنی پسٹارا وقت یتی بیم یوڑ امس لگ وقت عبدالرشید طاہری چو اندرکن نور سب چو عبدالرحمن نوری سب چو اندرکن رحمہم اللہ علیہم اجمعین ہے امس کی ایسا خاندار کو سگو ہوئی خبر حض وینی حض راو دب ان پہرس کھنڈس پرادنو ایز اک پچ اما گنٹ گوا دون گنٹ گوا ڈوڑ گنٹ گوا یلی آو امس پروس مولوی سبو ہے چی کیسا گو ہوئی چی ہے دب نے خیم بیما اس طاقتی وینی اس دیگ چوارا یہ ہوئی گیا اس کنی آز یلی پر باگس کن نظر تراؤو آز یلی نظر گنڈس کن نظر تراؤو آدل بے کن علاقس کن نظر تراؤو آز اشی یاری کرمز زائت پاکی حضرت اللہ ایسے اس بنیم چلن الکلیت و سلفیا عبدالگنی ڈار اس اللہ تعالیٰ ولنس پنس رحمت ساندر صدر جمعیت شیعت ساس وریس خرچی کوتا ستجی ساس پنتا ساس شیعت ساس میٹنگ بلاون جمعیت دپن الکلیت و سلفیا بنیم کرون بن شیعت ساس چن سمن کیا ستجی ساس چن وریس سمن عبدالگنی سبن سین دیت مت عبدالگنی ڈار سبن تم نے کہو تام عبدالگنی ڈار چھو زندہ تو تام گسن بنین بان آز اگر یچو یچ مجلس مز ہیکو لاش سمرائیت ہیکو آ ہیکو آ ہیکو نا سمرائیت آز یاری کرم آز کمیچ کمی یہ تہ محدود وسائل آسن پت اس تمن نش علم تا عمل موجود تم یہ بنو مت چھ اس ونکنس نفر تولن تمو یم تیار کرمی تم نش اس ونکنس فائدہ تلن نو ہوکا پر باغن کیں بنایت نو کا علم کروا تو تیار ہم بغیر از لڑائی بغیر علم کروا کان تیار ہے پزا گوا کان تیار قاری گوا کان تیار گوا کان تیار شبر میں بنا دی مسجد ایمان کی حرارت والوں نے من اپنا پرانا پاپی ہے برسو میں نماز بن سخا برسو میں نماز بن سخا اش تیار گسن پر باگ کس مسلمان اش تیار گسن یہ سالی شان مسجد یہ کس امام اس انتظامی اس نمازن صدرن سیکٹرین سارنی کرنیو پانے روشت حفاظت پر بردے بار بہت زیادہ پام آسان آپ چھو میں یہ برادر بے اس عبداللہ حدث سے زیادہ پام آسان تمہیں سیتے اس بھی تھوڑا گندن کارن تے اس بزر گئی تمہیں سیتے اس گندن کارن تے الحمدللہ اسے شاوکت سب نیز دور اسمز یک جا آسان الحمدللہ رب العالمین تم گزرے پہسان میسان کرنے اس قبر پر نور پر بردے بار یہ اسنی اسنی کرنے مغفر کہ اجی روزن چھن کیا باسن ایسے یہ بزرگ نیرن ایسے باسن ایسے باسن اوسا اک صدر ہسا گچھ نماز پڑھناون بیا اک صدر پڑھنائی نماز آگو نماز پڑھناون پڑھناون بیا آگو نماز پڑھت گو نا باسن اوسا انسانس اکچ پتا کو تامت آئیس مشتاق احمد کو تامت آئیس فاروق احمد مگر کیا سن شنا پت کن تھاون شنا پت کن تھاون یہ تو عدیب مسجد مز گشنا درس قرآن اچ مجلس آسن درس حدیث اچ مجلس آسن ہفتہ وار کلاسز آسن یہ تک اند پک ایک نوجوان گچن نا یہ مسجد دروس سچ آباد کرے یہ گچن نا ہشن تا ہشناون سکیم آباد کرن یم گچن نا تمیخ شوق زوق تھاون مل آسن یم گچن نا تمیخ چاشنی تھاون
تراون ول آسن یم گژھن انٹرسٹڈ آسن یم گژھن ہشن کردار پیش کرن ول آسن تچن اومت ون اچو غلط ترجم کرن کیا خیرکم من تعلم القران وعلمه تہمز گو بہتر سو یم قران پڑھ تہ پڑھنو غلط ترجم تچو یم قران ہچ تہ ہچنو پڑھ تو سی ہکن مینس بچ پلس منس سوس اسی تاتے کوپریٹو سینٹر اوس بروٹ آسن تاتے انن کھنڈ انن اسی می دیس لیکچر اس بن سوزن پنن والد سب حیات چرب کرنس عمر برکت بکرنے صحت اس تے برکت اللہ تعالی توہندن والدین انسان تاتے اوس ارزن نات سوس اتے کوپریٹو سیلز مین میز گاری ونن دپن اس تمس تھی پڑھجن قران کی سوشی قران خان ارزن نات یت کالجس من بوسس پڑھ تاتے اس اسلامیات پڑھناون غیر مسلم اسلامیات کوسس پڑھناون اگو پڑھن بیا گو ہچن اگو پڑھن بیا کیا گو پڑھی چھ کی گور تے ہنگ منگے شونن ہو عائشی کرن یا عائشی کرن یا عائشی کرن اتر تی ونا ایک صاحبن دپن قران مجید اس من چھ یہ قران مجید اس من چھ یہ قران مجید اس من چھ یہ تم چھنا پڑھن چھنا پڑھن بیا گو ہچن قران مجید ہچن چھا کچھ سے چھا علامہ ابن جوزی ساری پڑھو رحمت اللہ تمی یوتا لکھمت چھ تیلے اس نڑکن کلمہ اس لکھنے یوان استعمال غسل دیو تیوتا ہچمت لکھنومت لکھمت کچا فکر تار استش دعوے دار واریا میں نے ادیدو میں نے شفیقو میں نے گبرو اجتماع چھوٹے بہت دن اجتماع چھوٹے کارن تو ایسے چھو لگاؤ تو ایسے چھو محبت الحمدللہ بچوس یا پر آسن کن سا دیگر پڑن کن سا پیشن پڑن یت مسجد اندر کیا دی یہ تھنس تے توحید کو مرکز چھ آسن دل چھ باغ باغ گسن یم ام خطر محنت چھ کرمس تمن ہن محنت کرن پن دربار قبول پروردگار استش ہشناو نو ہشن پروگرام انشاء اللہ اس پنس علاقس اندر میں کرا اتر ندر تہ کرا میں گزارش خبر تمو کورا کیا مے شد پتہ کیا تم چھ ذمہ دار یت انشاء اللہ تو میں کرا تمن تہ گزارش مے دپ اس گھر اخ بڑ بار پروگرام اللہ تعالیٰ سن فضل و کرم ست دار الکتاب و سنہ بناونک یت وقف کر قریب ساڑ ترے کنال زمین وقف کر تچ اس اک ادارہ بناونک تے پروگرام اگر تہی مناسب باسے تس ادارہ سودیو اس اللہ تعالیٰ سن رضا خاطر کمپل چھس نہ بکان سے کرن یم توفیق دی اللہ تعالیٰ سوچ تھوڑا بڑی پہمت یم چوان تتا سا 60 ترے کرور انشاءاللہ سندر بجٹ 60 ترے کرور بڑی پہمت یت اس بنا تاکہ ونچ اس تہ بجرس کن پکن تاکہ تتنس آسو پتہ ات ادارس ندر گزر تھاون وغیرہ پڑھنا ہو پنن بچہ پنن بچی یمس مناسب باسہ سو اگر پنن ات سلسلس اندر تعاون کر پیش پنن ناو لیکھ پنن کینسا یہ کینسا تمس آسہ اللہ تعالیٰ کرو پنس رحم کرم اندر جائے تہ طلبہ تہ کرنو زٹھن تہ کرن کامیاب کنسن تہ کرن کامیاب مالدارن تہ کرن کامیاب توجر پیشن تہ کرن کامیاب نڑ مدورن تہ کرن کامیاب واریہن گرک بیمار اڑن اولاد بیمار اڑن ات تنگی سارنی کرنو اللہ تعالیٰ ہموت غم و نشادات پریشانی و نشادات رب العالمین کرنو پنس رحم کرم سندر جائے پنس فضل احسان سندر جائے مگر مناسب یت پور تے مناسب زانی تو اللہ تعالیٰ کرنو پنس رحم کرم سندر جائے پنس فضل احسان سندر جائے ات ایت نی یت پور کیا پہنچ سوا تو سی ات چھ تھوڑا زیادہ پہمت کرن یہ کیا سو تو مناسب زانی انشاءاللہ رب کرو خیر و عافیت سندر جائے اللہ تعالیٰ کرن سارنی بیمارن شفائی کاملہ شفائی عاجلہ بیم گبری بے روزگار چھ پڑھت لکھت یمن کرن رت روزگار آتا یمن کرن اللہ تعالیٰ کامیابی تہ کامرانی ست ہم کنار رب العالمین کرن یہ مسجد تو باقی مساجد آباد کرن والن ہند خانہ آباد رب العالمین دین آفاق آسمانی آفات و نش نجات زمینی آفات و نش نجات زبانی ہند شر نش نجات ات شر نش نجات رب العالمین کرنو تہ تہ پنس فضل و احسانس اندر جائے اس تہ کرن پنس فضل و احسانس اندر جائے رب العالمین کرنو تہ تہ والد
والدینن ہن سایہ دراز اس تہ کرن والدینن ہن سایہ دراز رب کرم تہندین احباب و اقاربن تہ مغفرت یم زن اس گزرے مت احباب و اقارب تمن تہ کرن مغفرت یم یم اسلاف یم یم جماعتک اسلاف چھ گزرے مت تمن تہ کرن مغفرت یم زان ہوک تمن تہ کرن مغفرت یم نہ زان ہوک تمن تہ کرن مغفرت بے اولادن کرن اولاد صالح عطا مت حاضرینن ہن جائز حاجات کرن روا رب العالمین کرن نان گارن تہ برکت زمیندارن تہ برکت عیال بارن تہ برکت نڑی مزدورن تہ برکت تاجر پیشن تہ برکت یم محض رب سند رضا خاطر اس حنیف سب باقی اللہ تعالیٰ کرن یمن سارنی پن یاری تہ یاوری تہ تہ کرن پن یاری تہ یاوری رب العالمین کرن سارنی مسلمانن ہن جائز حاجات روا رب العالمین کرن پنس رحم کرم سندر جائے یم یتنس بیسے تہ امام و خطیب یم یتنس بیسے تہ انتظامیہ یم مسلین یم نماز تہ سارنی کرن اللہ تعالیٰ عزت و وقار عطا تہ سارنی کرن کامیابی تہ کمرنی عطا مے بوز ون اس میں جاوید صاحب ون شاید اشرف صاحب گمت زیارت بیت اللہ خاطر رب العالمین لیکن تنس تہ باقی حجاج انسان حج مبرور اس تہ وات نین پروردگار تہ تہ وات نین پروردگار تہندس اہل و عیال اس تہ وات نین پروردگار سانس اہل و عیال اس تہ وات نین پروردگار سارنی کرن پنس رحم کرم سندر جائے اقول قولی ھذا استغفر اللہ لی ولکم سائر المسلمین ما قلت صحیحا فمن اللہ وما اخطأت فهو مني ومن الشیطان الرجیم والسلام علیکم